گۄڈٕنیُک شرط علماء لیکھان الاسلام، قربٲنی کرن وول گژھِ مسلمان آسُن۔ غٲر مسلمس پٮ۪ٹھ چھنہٕ قربٲنی وٲجِب، کافرس پٮ۪ٹھ چھنہٕ قربٲنی وٲجِب، قٲدیٲنِس پٮ۪ٹھ چھنہٕ قربٲنی وٲجِب، اور یِم تہِ دائرۂ اسلام نٮ۪بر آسن، یِمن انسانن چھنہٕ قربٲنی وٲجِب۔ یہِ پہلی شرط۔ دوٚیِم شرط چھِ اقامت۔ اقامت دٔپِتھ زن گوٚو، یہِ گژھِ مقیم آسُن، یہِ گژھِ نہٕ سفرس منٛز آسُن کینٛہہ۔ کیازِ سفرس منٛز کوٚر سیدنا مولائے کائنات علی المرتضیٰ کرم اللہ تعالیٰ وجہہ الکریمو بیان، دوٚپ، یُس زن یہِ مسافر چھُ، نہ چھُ تٔمِس جمعہ نماز، نہ چھُ مسافرس قربٲنی وٲجِب۔ یہ دو چیزیں مسافر پہ نہیں ہیں۔ لہذا اگر یہِ مقیم چھُ، حالت سفرس منٛز چھُنہٕ کینٛہہ، یہِ چھُس دوٚیِم شرط۔ مثال، اگر وۄنۍ مسلمان اوس، ہۄپٲرۍ چھُ حالت سفرس منٛز، أمِس تہِ کھسہِ نہٕ قربٲنی، اس پہ بھی قربانی واجب نہیں ہوگی۔ زٕ شرط۔ ترٛیٚیِم شرط حریت، یہِ گژھِ آسُن آزاد۔ اگر کانٛہہ، اللہ تعالیٰ بچٲیِن، جیلس منٛز بنٛد چھُ، أمِس پٮ۪ٹھ چھَنہٕ قربٲنی لٲزم گژھان کینٛہہ، اگرچہِ باقٕے شرٲیِط لبنہٕ تہِ یِن۔ ترٛےٚ شرط۔ ژوٗرِم شرط، یُس زن ساروی کھۄتہٕ امپارٹنٹ، ساروی کھۄتہٕ زیادٕ ضروٗری، سُہ گوٚو، یہِ انسان گژھِ آسُن صاحبِ نصاب۔ کیٛاہ گژھِ آسُن؟ صاحبِ نصابس کرٕ بہٕ انشاءاللہ المستعان مکمل وضاحت، اور یہ مین کنٹینٹ ہے، یتھ متعلق بہٕ یژھان چھُس کہ یہ مجمع، یہ جماعت گژھِ یہ مسئلہٕ تھاوٕنۍ ہیٚچھِتھ، تاکہ انشاءاللہ کل زکوٰۃ کا معاملہ آئے گا، صدقہ فطر کا معاملہ آئے گا، یا قربٲنی ہُنٛد معاملہٕ آسہِ یِوان، تمہِ ساتہٕ آسن انشاءاللہ یِم یہِ ذہنس منٛز بیٚیہِ یاد پاوان اور یِم ہیٚکن آسٲنی سان پنٕنۍ مسٲیل حل کٔرِتھ۔ بوٗزِو، صاحبِ نصاب کٔمِس چھِ وَنان؟ مگر تٔمِس صاحبِ نصابس پٮ۪ٹھ چھِ قربٲنی وٲجِب، ییٚمِس صاحبِ نصابس واجب الادا اخراجات، أمۍ چھُ کٲنٛسہِ قرض ہیوٚتمُت، یہِ قرضہٕ ہن وۄتھِ گۄڈٕنٮ۪تھ تھوٚد۔ قرض اگر کٲنٛسہِ أمۍ ہیوٚت، یہِ قرضہٕ ہن چھُ تُلٕنۍ اَمہِ منٛز گۄڈٕنٮ۪تھ۔ اور قرضہٕ وغیرہ تھوٚد تُلنہٕ پتہٕ، توجہ سان بوٗزِو اکھ اکھ لفظ، 7.5 تولہٕ سۄن۔ کوٗتاہ؟ 7.5 تولہٕ سۄن یا 52.5 تولہٕ چٲنٛدۍ۔ یا گٔے زٕ چیٖز، یا آسہِ اَمہِ کِس نصابس برابر، چاندی ہٕنٛدِس نصابس برابر، یا سۄنہٕ کِس نصابس برابر أمۍ سٕنٛدِس گرس منٛز ییٖژاہ مالیتٕچ رقم، یوٗتاہ مالِ تجارت، حاجتِ اصلیہ ورٲے آسہِ أمِس گرس منٛز سامان ییٖتِس، یتھ زن 7.5 تولہٕ سۄن یا 52.5 تولہٕ چاندِ ہٕنٛز رقم بنہِ، اور قرض آسٮ۪س نہٕ پتہٕ کینٛہہ، اتھ صوٗرتس منٛز چھُ لٲزمن أمِس مسلمانس قربٲنی وٲجِب گژھان۔ دیکھیے، اب یہاں پہ سوال یہ پیدا ہوگا، نہ حض، اسہِ نہ حض چھنہٕ پَیی 7.5 تولہٕ کوٗتاہ گوٚو، 7.5 تولہٕ سۄن کوٗتاہ گوٚو، 52.5 تولہٕ چٲنٛدۍ کۭژاہ گٔے۔ بالکل آسان لفظن منٛز دِمہٕ بہٕ تۄہہِ یہِ مسلہٕ انشاءاللہ المستعان سُلجھٲیِتھ۔ گۄڈٕنیُک چیٖز تھٲیِو تُہۍ یاد، قربٲنی ہٕنٛدِس بابس منٛز چھِ علماء کرام فرماوان، قربٲنی ہٕنٛدِس بابس منٛز، قربٲنی ہٕنٛدِس بابس منٛز چھِ علماء کرام فرماوان، ساروی کھۄتہٕ زیادٕ مُنٲسِب، ساروی کھۄتہٕ زیادٕ بہتر چھُ کہِ چاندِ ہُنٛد نصاب رٹو أسۍ۔ کُس نصاب؟ اور چاندِ ہُنٛد نصاب کوٚر مےٚ عرض، تِم چھِ آسان 52.5 تولہٕ۔ اب آپ حساب لگائیے، 1 تولہٕ چھُ، علماء کی الگ الگ تحقیق ہے، مگر یس اہل السنہ والجماعتٕکۍ معتبر علماء کرامن ہُنٛد تحقیق، علامہ مفتی نظام الدین رضوی القادری حفظہ اللہ، جو ان کی تحقیق ہے، تِہنٛدِ تحقیق مطٲبق چھُ 1 تولہٕ آسان 12 گرام 440 ملی گرام۔ 7.5 تولہٕ سۄن گوٚو نہٕ 1 تولہٕ، یِتھ أسۍ کٲشِر پٲٹھۍ یاد تھوٚومُت، 1 تولہٕ گٔے 10 گرام۔ چھِ حض کٲشِر پٲٹھۍ تھوٚومُت عام معنن منٛز، 1 تولہٕ گٔے 10 گرام؟ نہیں۔ تحقیق یہ ہے، 1 تولہٕ گوٚو 12 گرام 440 ملی گرام۔ ٹھیک ہے، اب حساب لگائیں، اگر أسۍ سۄنُک نصاب وٕچھو، 7.5 تولہٕ سۄن، گۄڈٕنٮ۪تھ کرو أسۍ یہِ کنوٲٹ، یِم کۭتیاہ گرام گٔے؟ گوٚو 7.5 ضربِ 12.44۔ تِم چھِ کُل مِلا کر گژھان 93 گرام اَشاریہ 300 ملی گرام۔ تولہٕ روزِ نہٕ وۄنۍ یاد کینٛہہ، گرام ہیٚکن آرام سان یاد روٗزِتھ۔ 93 گرام 300 ملی گرام ییٚمِس صاحبس آسن، سُہ چھُ صاحبِ نصاب۔ چاندِ ہٕنٛدِس نصابس منٛز وٕچھو یِتھَے کٔنۍ، 52.5 تولہٕ، 52.5 ضربِ 12.44، تِم چھِ گژھان 653 گرام اَشاریہ 100 ملی گرام۔ 653 گرام 100 ملی گرام۔ یہ چاندی کا نصاب ہو جاتا ہے۔ وۄنۍ ؤنِو تُہۍ نہ حظ، اَسہِ کَتہِ چھِ وۄنۍ پَے ہُمیُک قۭمَتھ، ییٚمیُک قۭمَتھ؟ اَسہِ گٔژھ آسان لفظن منٛز پَے آسٕنۍ، کۭژاہ مالیت، کۭژاہ رقم چھِ سۄ بَنان، یَتھ پٮ۪ٹھ قۄربٲنی وٲجِب گژھان۔ سۄنُک نصاب اگر وٕچھو، توجہ سان بوٗزِو، اگر سۄنُک باو تُہۍ وٕنکٮ۪ن، چوٗنٛکہِ سۄنَس چھُ ڈیلی اپ ڈاوُن گژھان، وٕنکٮ۪ن آسہِ اکھ باو، گھنٹہٕ بعد آسہِ بیٛاکھ، پگاہ آسہِ بیٛاکھ، کٲلۍکٮ۪تھ آسہِ بیٛاکھ، اوترٕ اوس بیٛاکھ، یہ چینج ہوتا رہتا ہے۔ ییٚمہِ ساتہٕ تُہۍ پنُن نصاب وٕچھِو نا، یتھ پٮ۪ٹھ قۄربٲنی وٲجِب، تۄہہِ چھُ لازماً قۄربٲنی ہٕنٛدٮ۪ن ترٛٮ۪ن دۄہن ہُنٛد حساب کرُن۔ گۄڈٕنِچ عیٖد یا دوٚیِم عیٖد یا ترٛیٚیِم عیٖد آفتاب غروب گژھنس تام۔ اور آپ کو اس حساب سے دیکھنا ہے، وٕنکٮ۪ن کیٛاہ چھُ سۄنس قۭمتھ، وٕنکٮ۪ن کیٛاہ چھُ چاندِ قۭمتھ۔ مثال کے طور پہ کرٕ بہٕ یِتھ کٔنۍ عرض، وٕنکٮ۪ن آز کیٛاہ وار چھِ؟ شاباش، ؤنِو سٲری، آز کیٛاہ چھُ؟ جمعہ۔ تٲریٖخ کٔژِم چھُ؟ 1 جولائی 2022، 1 ذی الحج 1443 ہجری۔ وٕنکٮ۪ن کہِ وقتہٕ مُطابق چھِ سرینگرس منٛز سۄنٕچ ریٹ، مگر سۄن یُس زن 24 کیرٹ چھُ آسان، سۄنس چھِ آسان زٕ ترٛےٚ قٕسم، 22 کیرٹ چھُ آسان، بیٛاکھ چھُ آسان 24 کیرٹ۔ 24 کیرٹ یُس سۄن چھُ، تتھ چھُ وٕنکٮ۪ن سرینگرس منٛز قۭمتھ أکِس گرامس 5104 رۄپیہِ۔ کٔژ رۄپیہِ؟ انشاءاللہ اس کے بعد یہ ویڈیو یِیہِ سانہِ یوٹیوب چینلہِ پٮ۪ٹھ۔ اگر نہٕ وٕنکٮ۪ن زیادٕ سمجھ یی، بہٕ کرٕ تۄہہِ سارنٕے حضراتن گُزٲرِش، میں ریکمنڈ نہیں کرتا سٲنۍ ویڈیو وٕچھِو تُہۍ، کبھی نہیں کہا ہے۔ مگر الحمدللہ، چونکہ یہِ چھُ شرعی مسلہٕ، دیٖنی مسلہٕ، اگر نہٕ وٕنکٮ۪ن یہِ سمجھ آو، سُہ یتھ پٮ۪ٹھ چھُ اَسہِ یوٹیوبس پٮ۪ٹھ پنٕنۍ چینل چلان، ارشاد حیدری ناو سۭتۍ۔ آپ اس پہ جائیں گے، انشاءاللہ شام تام گژھِ یہِ ویڈیو تتھ پٮ۪ٹھ انشاءاللہ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ اویلیبل، تمہِ ساتہٕ ہیٚکِو تُہۍ سمجھِتھ۔ توجہ سان بوٗزِو۔ مےٚ کوٚر عرض کہِ سۄن کٔژ گرام چھُ وۄنۍ نصاب وٕنکٮ۪ن؟ 93.3۔ ییٚلہِ أسۍ 93.3 گرام وٕچھو، سۄن ضربِ 1 گرام چھُ 5104 رۄپیہِ۔ تِم چھِ وٕنکٮ۪ن کہِ وقتہٕ مُطٲبِق 4,76,203 رۄپیہِ گژھان۔ 4,76,200۔ اگر یہِ حساب کرو تو لازماً تُہۍ اَسہِ ما ونیو نصب ہے، اَسہِ چھَنہٕ تیٚلہِ قۄربٲنی وٲجِب۔ لیکن فقہائے کرام چھِ فرماوان، اس باب میں ہمیں ہمیشہ یہ دیکھنا ہے، ییٚمہِ ساتہٕ تہِ أسۍ نصاب وٕچھو، نصابس منٛز چھُ زیادٕ قابلِ اعتبار یِوان ماننہٕ چاندِ ہُنٛد نصاب۔ کمیُک نصاب؟ کیازِ چاندِ ہُنٛد نصاب چھُ، اتھ منٛز چھُ فقراء، یِم زن زکوٰۃ رٹن وٲلۍ، یِمن امہِ سۭتۍ فٲیدٕ میلہِ، فقراء چھِ، مساکین چھِ، غربا وغیرہ چھِ، تِمن چھُ اتھ منٛز زیادٕ فٲیدٕ۔ تو چاندی کا نصاب میں عرض کرتا ہوں، چاندِ ہُنٛد نصاب کوٚر مےٚ عرض، 52.5 تولہٕ چٲنۍ، تِم گٔے 653 گرام 100 ملی گرام۔ وٕنکٮ۪ن چھُ سرینگرس منٛز أزکِس ڈیٹس 1 جولائی 2022 چاندِ ہُنٛد قۭمتھ أکِس گرامس 65 رۄپیہِ تہٕ 20 پونٛسہٕ۔ کوٗتاہ چھُ؟ 65 رۄپیہِ تہٕ 20 پونٛسہٕ۔ 653 گرام 100 ملی گرام چھُ وٕنکٮ۪ن گژھان کُل ملا کر ٹوٹل 42,582 رۄپیہِ۔ کٔژ ساس؟ احتیاطاً ؤنۍ تو تُہۍ 42,000۔ احتیاط کے طور پہ میں عرض کر رہا ہوں کہ أسۍ کم یوٗتاہ کرو، اس میں زیادہ احتیاط ہے۔ امیُک مطلب گوٚو، شرعی مسئلہ سُنٕنۍ، یُس انسان مسلمان آسہِ، مسافر چھُنہٕ کینٛہہ، آزاد چھُ، اور بیٚیہِ چھُ تٔمِس نِش بینک بیلنس، حاجت اصلیہ ورٲے گرِ سامان یا سامان تجارت، ٹوٹل اتھ مٲلیتس برابر یتھ 42,500 رۄپیہِ یِن، تٔمِس چھِ لٲزم قۄربٲنی، اگر نہٕ کرِ، سُہ گژھِ گۄناہ گار۔ کتھ چھو سمجھ یِوان؟ اور الحمدللہ میں یہ علی سبیل التحقیق عرض کرتا ہوں، خدا نخواستہ ہوا میں باتیں نہیں کر رہا ہوں۔ پوری ذمہ داری کے ساتھ میں یہ بات عرض کر رہا ہوں۔ 52.5 تولہٕ چٲنٛدۍ گٔے 653 گرام، اَشاریہ 7 ملی گرام، 1 گرام 65 رۄپیہِ 20 پونٛسہٕ، تِم چھِ گژھان 42,582۔ ییٚمِس صاحبس قۄربٲنی ہٕنٛدٮ۪ن ترٛٮ۪ن دۄہن منٛز حاجتِ اصلیہ ورٲے ٹوٹل 42,582 رۄپیہِ بیلنس آسہِ یا سامانِ تجارت آسٮ۪س یا ضروٗرت کھۄتہٕ زٲیِد گرس منٛز سامان آسٮ۪س، ییٚمِچ مالیت 42,500 واتہِ، تٔمِس اِنسانس چھُ قۄربٲنی وٲجِب، اگر نہٕ کرِ، سُہ گژھِ گۄناہ گار۔ اور شریعت کِس اصطلاحس منٛز چھِ أمِس اِنسانس غنی ونان، ییٚمِس اِنسانس نہٕ یوٗتاہ چھُ، شرعاً چھِ تٔمِس اِنسانس فقیٖر ونان۔ شرعی فقیٖر، ہُہ فقیٖر نہٕ کینٛہہ۔ شرعی فقیٖر چھِ تٔمِس ونان، ییٚمِس زن نہٕ نصاب آسہِ برابر کینٛہہ۔ اور ییٚمِس نصاب برابر گوٚو، أمِس چھِ شریعتِ مطہرس منٛز غنی ونان۔ ضمناً کرٕ بہٕ بیٚیہِ مختصراً عرض، توجہ سان۔ اسلام یعنی مسلمان آسُن، مسافر گژھِ نہٕ آسُن کینٛہہ، آزاد گژھِ آسُن، غلام گژھِ نہٕ آسُن کینٛہہ، قٲد گژھِ نہٕ آسُن کینٛہہ، بیٚیہِ گژھِ آسُن صاحبِ نصاب۔ 42,500 وٕنکٮ۪ن کِس ڈیٹس، ییٚمِس حاجتِ اصلیہ ورٲے سامان، رقم، بینک بیلنس، باقٕے چیٖز آسن، اس پہ قربانی واجب ہو جائے۔ وۄنۍ ؤنِو تُہۍ، حاجتِ اصلیہ کیٛاہ گوٚو؟ حاجتِ اصلیہ گوٚو، تُہنٛدِس گرس منٛز چھُ 4 منٹ کے لیے، جناب محترم، آز چھِ گرمی ہٕنٛدۍ ایام، فین چھُ لٲگِتھ۔ اگر تُہۍ اندر ٲسِو، فین ترٛاوُن چھُ ضروٗری، یہِ حاجتِ اصلیہ میں سے۔ گرس منٛز چھُ کانٛہہ چیٖز تیُتھ، ییٚمہِ ورٲے سٲنۍ زندگی ہنا دُشوار گژھِ، مُشکِل گژھِ، تِم سٲری چیٖز چھِ یِوان حاجتِ اصلیہس منٛز۔ لیکن تِم چیٖز یِم نہٕ اَسہِ ضروٗرتٕکۍ سامان چھِ کینٛہہ، یِم نہٕ اَسہِ بکار چھِ لگان کینٛہہ، ییٚمہِ سۭتۍ أسۍ آسٲنی سان تَمہِ ورٲے تہِ زندگی ہٮ۪کو گُزٲرِتھ، وہ حاجتِ اصلیہ کے علاوہ ہیں، تِمن تہِ چھُ باضٲبطہٕ طور قۭمتھ لگاوُن، پتہٕ وٕچھُن 42,500 ما سمی، قۄربٲنی گژھِ وٲجِب، اگر نہٕ اِنسان کرِ تو گُناہ گار ہو جائے۔ کتھ چھو تۄہہِ سمجھ یِوان؟ اب آگے چلیں میرے عزیزو، میرے دوستو، توجہ سان بوٗزِو۔ اب کچھ اور چیزیں میں لیتا ہوں، توجہ سان بوٗزِو۔ دوٚیِم چیٖز چھُ یہِ تہِ اَسہِ یاد تھاوُن، ییٚلہِ أسۍ ووٚن مُسلمان، اَسہِ لگٲو نہٕ قید مرد تہٕ عورت کینٛہہ۔ اگر سٲنِس گرس منٛز کانٛہہ زٔنۍ چھِ، کانٛہہ موج بیٚنہِ چھِ، أمِس تہِ چھِ حاجتِ اصلیہ علاوٕ چھِ سۄ ییٖتیٛاہ رقمٕچ مٲلِک، أمِس تہِ چھِ قۄربٲنی وٲجِب، تِتھَے کٔنۍ یِتھ کٔنۍ مردس چھِ۔ نابالغس متعلق چھِ علماء کرام سخت اختلاف کران۔ نابالغ آسُن چھُنہٕ شرط قۄربٲنی ہٕنٛدِ خٲطرٕ اکثر علماءو لیوٗکھمُت کینٛہہ، بلکہِ دپان چھِ بہتر گوٚو بالغ یُس زن چھُ آسان، بالغس پٮ۪ٹھٕے چھُ قۄربٲنی۔ اور بلوغیت کو بھی علماء نے شرط میں نہیں لکھا ہے۔ اگر وۄنۍ کانٛہہ بالغ آسہِ یا نابالغ آسہِ، اگر یہِ صاحبِ نصاب چھُ، باقٕے سٲری شرٲیِط چھِس لبان، اگر یہِ قۄربان کرِ تو اس کی طرف سے بھی ادا ہو جائے گی، انشاءاللہ اس کو بھی ثواب ملے گا اگر نابالغ آسہِ۔ بالغ ہوگا تو اس پہ بہرحال قربانی لازم ہوگی۔ مرد ٲسِن یا زٔنۍ ٲسِن، اس میں کوئی فرق نہیں، دونوں پہ قربانی واجب ہے۔ گوٚو اکھ چیٖز۔ بیٛاکھ یہِ، یِتھ کٔنۍ جمعہ نماز چھِ صرف شہر، یتھ زن أسۍ مصر چھِ عربی پٲٹھۍ ونان، یا فنائے مصر، یِم زن جمعہٕکۍ شرٲیِط چھِ، لیکن قۄربٲنی چھِ گامُک ٲسِن، جنگلس منٛز بسن وول ٲسِن، یا بدل کانٛہہ اورٕ یورٕ پھیرن وول ٲسِن، اس میں یہ چیز نہیں ہے کہ نسا یہِ تہِ گژھِ شہرکُے آسُن۔ قۄربٲنی چھِ یِتھ کٔنۍ گامہٕ کِس وٲجِب، شہر کِس وٲجِب، تِتھے کٔنۍ گامہٕ کِس، یِتھ کٔنۍ گامہٕ کِس، تِتھے کٔنۍ جنگلس منٛز روزن وٲلِس۔ اتھ منٛز چھُنہٕ یہِ چیٖز تہِ شرط، اس میں یہ چیز بھی شرط نہیں ہے۔ کیونکہ علماء لکھتے ہیں، در مختار، کتاب الاضحیہ، جلد نمبر 9، صفحہ نمبر 524، تجب التضحیہ علی حر مسلم مقیم بمصر او قریۃ او بادیۃ۔ قربٲنی چھِ وٲجِب پرٛٮ۪تھ کٲنٛسہِ آزاد مقیم مسلمانس پٮ۪ٹھ، سُہ شہرُک ٲسِن، سُہ گامُک ٲسِن، سُہ جنگلُک یا دیہاتُک روزن وول ٲسِن۔ یہ صاحب در مختار نے اپنی کتاب میں اس کو لکھا ہے۔ گوٚو اکھ چیٖز۔ دوٚیِم چیٖز، نابالغ اولاد سُنٛد فطر۔ اگر بچہِ چھُنہ آسان کیٛاہ؟ نابالغ۔ أمۍ سُنٛد صدقے فطر کُس دِوان؟ ؤنِو حض شاباش، نابالغ سُنٛد صدقے فطر تہِ کٔمِس کھسان؟ مٲلِس۔ لیکن نابالغ اگر اولاد آسہِ، أمۍ سٕنٛز قۄربٲنی چھَنہٕ مٲلِس پٮ۪ٹھ وٲجِب کینٛہہ۔ صدقہ فطر چھُس وٲجِب، لیکن قۄربٲنی چھَنہٕ أمِس نابالغس پٮ۪ٹھ یہِ حظ یہِ وٲجِب کینٛہہ، نہ چھِ أمۍ سٕنٛدِس مٲلِس پٮ۪ٹھ وٲجِب۔ البتہ علماء لیکھان، اگر کرِ تو بہتر ہے، بلکہ اعلیٰ حضرت صٲبن چھُ لیوٗکھمُت مستحب ہے۔ اگر أمِس باقٕے شرٲیِط چھِ لبنہٕ یِوان، ہُپٲرۍ چھُ نابالغ، تو وہ قربانی کرے، اس کے لیے بھی قربانی کرنا مستحب ہے۔ فتجب التضحية عن نفسه لا عن طفله على الظاهر بخلاف الفطرة۔ دُرِ مختار لیکھان، قربٲنی چھِ وٲجِب پننہِ طرفہٕ، پننِس بچہٕ سٕنٛدِ طرفہٕ چھَنہٕ وٲجِب کینٛہہ، علی الظاہر، ظٲہری رِوایتن مُطٲبِق، بخلاف الفطرة، صدقہ فطرس خلاف۔ صدقہ فطر چھُ مٲلِس پٮ۪ٹھ وٲجِب، نابالغ سٕنٛدِس مٲلِس پٮ۪ٹھ أمِس نابالغ بچہٕ سٕنٛدِ طرفہٕ وٲجِب، مگر قربٲنی چھَنہٕ مٲلِس پٮ۪ٹھ نابالغ بچہٕ سٕنٛدِ طرفہٕ وٲجِب۔ یہ اور ایک مسئلہ ہے۔ بیٛاکھ چیٖز چھُ یہِ تہِ اَسہِ یاد تھاوُن، قربٲنی چھِ واجب عینی، واجب کفایہ چھَنہٕ یہِ کینٛہہ۔ یہ ایک بڑا ایک اہم اور ذمہ داری کے ساتھ میں یہ مسئلہ عرض کر رہا ہوں، اَمِچ چھِ واریاہ زیادٕ ضروٗرت۔ اَسہِ چھُ اکثر و بیشتر یاد تھوٚومُت، ہے قربان چھُوا؟ اہن حظ قربانٕے چھُ۔ کٹہٕ پوٗتا اکھ اوٚنُکھ، یہِ کوٚر گرٕکۍ خاندارن، مگر گرس منٛز چھِ اولاد ژور، یِم چھِ ژوروے مُلٲزِم، یا چھِ دُکاندٲری کران، یا چھِ بزنس کران، یا باقٕے چیٖز کران۔ اور اگر کانٛہہ انسان امہِ طریٖقہٕ قربان کرِ، یِم زن باقٕے افراد چھِ، یِمن قربٲنی وٲجِب ٲس، قربان کوٚر یِمو لۄکُٹ چاروٲے اکوے، سُہ چھُ أکسٕے لگان۔ باقٕے سٲری گرٕکۍ افراد یِمن قربٲنی وٲجِب، تِم گژھن سٲری گۄنہگار۔ قربٲنی چھنہٕ گرس وٲجِب کینٛہہ، قربٲنی چھِ فردس وٲجِب۔ تُہۍ چھِو کتھ سمجھ یِوان؟ قربٲنی چھنہٕ گرس وٲجِب، قربٲنی چھِ آسان فردس وٲجِب۔ ییٚمِس منٛز شرٲیِط یِن لبنہٕ، تِم گرس منٛز اکھ ٲسِن، زٕ ٲسِن، ترٛےٚ ٲسِن، ژور ٲسِن، پانٛژھ ٲسِن یا اس سے زیادہ ہو، ہر کسی فرد پہ الگ الگ سے قربانی واجب ہے۔ پتہٕ اگر یِم اکٹھے بوٚڑ چاروٲے کرن، تو اس میں سات لوگ شامل ہو سکتے ہیں۔ کٔژ ہیٚکن بٔڑِس منٛز چاروٲے؟ ستھ نفر۔ یہ بھی ایک اہم مسئلہ ہے، یُس زن اَسہِ بیان پزِ کرُن۔ بٔڑِس چاروٲیِس کٔژ گژھن شٲمِل؟ ؤنِو سٲری، کٔژ؟ ستھ افراد۔ ستھ افراد گٔے شٲمِل۔ یہ آسان مسئلہ ہے، مگر اتٮ۪ن چھُ امپورٹنٹ مسئلہ۔ اگر ٲٹھِم شٲمِل گوٚو، لگن کٔژن؟ اگر ٲٹھِم شٲمِل گوٚو، فقہاء کرام چھِ فرماوان، یِمو ٲٹھو منٛز ؤژھ نہٕ أکۍ سٕنٛز تہِ قربٲنی نکھٕ۔ اَسہِ کُن چھِوا سٲری؟ قربٲنی منٛز چھُ لٲزِم سٔتِم حصہٕ۔ ؤنِو، کٔژِم؟ سٔتِم حصہٕ۔ اگر سٔتمہِ کھۄتہٕ کم گوٚو، اگر سٔتمہِ حصہٕ کھۄتہٕ، تو کسی کی قربانی اس میں یہ نہیں آئے گی، کٲنٛسہِ ہٕنٛز قربٲنی چھَنہٕ جٲیِز کینٛہہ، لہذا ہیٚکن نہٕ ٲٹھ بوٚڑ چاروٲے کٔرِتھ کینٛہہ۔ ٹوٹل کٔژ؟ ستھ افراد۔ اچھا، یِم وۄنۍ لۄکٕٹۍ چاروٲے چھِ، تَتھ منٛز بٔڑِس چاروٲیِس منٛز کیٛاہ کیٛاہ چھُ؟ گۄڈٕنیتھ گوٚو اوٗنٹ۔ کیٛاہ؟ اوٗنٹ۔ اکھ گوٚو اوٗنٹ اور أمۍ سُنٛد جنس، اوٗنٹ تہٕ اوٗنٹنی، مذکر و مؤنث کوئی اس میں تفریق نہیں ہے، حتیٰ کہ خراسانی اوٗنٹ یُس زن چھُ، وہ بھی اس میں داخل ہے۔ اَمہِ پتہٕ دوٚیِم گاو۔ شاباش، کیٛاہ؟ گٲو ہٕنٛدِس جنسس منٛز یی سورُے۔ کیٛاہ کیٛاہ؟ اکھ یی گاو تہِ، بیٚیہِ یی داند تہِ، ہکھُر ٲسِن، ہکھٕر ٲسِن، یہِ حظ یہِ سُہ یُس زن بیٛاکھ اوکس ییٚمِس چھِ أسۍ ونان، زۄمبہٕ ییٚمِس ونان زۄمبہٕ، زۄمبہٕ ٲسِن، زۄمبی ٲسِن، موٗش ٲسِن، یُس زن موٗش چھُنہ آسان، یا تٔمۍ سُنٛد یُس زن تتھ منٛز میل چھُ آسان، یِم سٲری یِم زن چھِ، یہ سب گائے کی جنس میں شامل ہیں۔ اور اتھ منٛز تہِ ہیٚکن ٹوٹل کٔژ افراد شٲمِل گٔژھِتھ؟ شاباش۔ امہِ پتہٕ چھُ امہِ کھۄتہٕ بٔنِم جانور۔ اکھ گوٚو جناب محترم ژھاوُل۔ ژھاولِس منٛز یی ژھاوُل تہِ، ژھاولِس منٛز یی ژھاوٕج تہِ۔ یِم چھِ زٕے، ژھاوُل تہٕ ژھاوٕج۔ یِمن متعلق تہِ چھُ علماء کرام فرماوان، ان کی قربانی جائز ہے، مگر یہِ کٔژن لگہِ ٹوٹل؟ ؤنِو، کٔژن لگہِ؟ پتہٕ آسہِ امہِ پتہٕ گوٚو جناب محترم کیٛاہ؟ کٹھ یا لٔو ٲسِن یا چھِر ٲسِن، یہِ تہِ گژھن ٹوٹل لگن أکِس۔ یہ مسئلہ ہو گیا۔ بوٚڑ چاروٲے ستن، لۄکٕٹۍ چاروٲے ٹوٹل أکِس۔ امہِ کھۄتہٕ علاوٕ اگر شٲمِل گٔے، قربانی جائز نہیں ہوگی۔ ایک مسئلہ۔ امہِ پتہٕ چھُ دوٚیِم مسئلہٕ عمرِ متعلق۔ اوٗنٹہٕ سٕنٛز عمر شریعت مطہرن متعین کٔرمٕژ کٔژ ؤری؟ ؤنِو شاباش، 5 ؤری۔ اوٗنٹہٕ سٕنٛز چھُس بہٕ عرض کران۔ گاو تہٕ گایہِ ہٕنٛدۍ سٲری جنس، یۄس تہِ گٲو ہُنٛد جنس چھُ، تٔمِس کٔژ ؤری؟ سٲری ؤنِو کٔژ ؤری؟ لیکن دیکھیے، ییٚتٮ۪ن کرٕ بہٕ مسلس وضاحت۔ گاو ہٕنٛز وٲنٛس گژھِ لٲزمن آسٕنۍ عیٖز دۄہ کمپلیٖٹ کٔژ ؤری؟ اگر اکھ دۄہ پرٕ چھُ، یہِ کٔرِن دوٚیمہِ عیٖز قۄربان۔ اگر گۄڈٕنِچ عیٖز قۄربان کوٚرُن، یہِ لگہِ نہٕ قۄربان کینٛہہ۔ یوٗتاہ چھُ احتیاط۔ یعنی اگر اکھ دۄہ تہِ پرٕ چھُ اور أمۍ نیوٗ یہِ قۄربان کٔرِتھ، عمر ٲس نہٕ 2 ؤری برابر گٔمٕژ کینٛہہ، اس کی قربانی ہی جائز نہیں ہے۔ ماز حلال طیب، تکبیر۔